تہٕ پَتہٕ چھِ کَران کٲم پاکوا چھِ یَتھ بہلارَس منٛز تَتھ وَنان بایلَر اَسہِ. اَتھ چھِ صُبحٲے 8 بَجہِ لاگان أسۍ پیٚوُن, شامچَن 9 تانۍ چھِ آسان دِوان جوش. اَتھ چھِ لاگَتھ لَگان واریاہ, کیٛاہ چھِ لَگان اَتھ چھِ لَگان لاگَتھ واریاہ. بیٚیہِ چھِ یَتھ لیبَر لَگان واریاہ یِمَن صاف کَرنَس یِم کانٮ۪ن. پَتہٕ چھِ کَران کٲم, پَتہٕ چھِ ہۄکھ وۄکھ کَران تہٕ کیٛاہ چھِ گَنڈا یَپٲرۍ یِم تہٕ شیرا کَران تہٕ پَتہٕ چھِ یِم وۄستہٕ کارَن, یِم چھِ وۄستہٕ کار سٕنٛزٕے آسان, أسۍ چھِ مٔزوٗرۍ کَران اَتھ. تہٕ پَتہٕ چھِ بَناوان یِمَن ٹوکرِ أسۍ, بَجہِ ٹوکرِ چھِ بَناوان, لۄکچہِ ٹوکرِ چھِ بَناوان, مٮ۪وٕ ٹوکرِ چھِ بَناوان. یہِ ہَسا چھِ أسۍ واریاہ لُکھ ییٚتہِ یَتھ کارَس سۭتۍ.